الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة الموحدين، والنار العاصين. والصلاة والسلام على سيدنا سندنا وشفيع ذنوبنا وجد الحسنين أبي القاسم مصطفى محمد بسم الله الرحمن الرحيم. إذ قام قائم أهل البيت قسم بالسواد والعدل في الرئيب. السلام عليكم ورحمة الله وبركاته. یۄس مےٚ یہِ تۄہہِ برونٛہہ کنہِ آیات کٔر پیش، اَمیُک معنی چھُ یہِ، ییٚلہِ امام زمان ظہوٗر کرِ، یُس دُنیاہُک مال آسہِ، سُہ کرِ تتھ برابر تقسیٖم، بیٚیہِ پنٕنۍ عدالت تھایہِ جٲری۔ ساروی کھۄتہٕ گۄڈٕ چھُس بہٕ تۄہہِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، خصوصاً رہبر معظم سید علی خامنائی سٕنٛدِس خدمتس منٛز مبارک باد پیش کران۔ 15 شعبان المعظم 255 عیسوی منٛز جمعُک دۄہ، بیٚیہِ اَمہِ 15مہِ تاریٖخُک چاند آو کہِ پننہِ آسمان دامن اوس یَلہٕ ترٛاوان۔ نیمہِ صبح لۄکٹٮ۪ن بچن کھۄرمہٕ کُلٮ۪ن ٲس بوسہٕ دِوان، گویا دُنیا اوس چاہان کہِ اکھ مخصوٗص عظمت و جلالت پننِس دامنس منٛز سنبھالہِ۔ امہِ دۄہٕچ گۄڈٕنِچ سبز کِرن وۄزُل خوٗنس منٛز ڈوٗبِتھ ہوٗتۍ تیرن وول آسمانُک چاک گوٚو۔ مؤذن صدا دِوان، "اللہ اکبر، اللہ اکبر"، ہر جایہِ بُلند گوٚو۔ یہِ عظمت خداے کنن تانۍ ووت کہِ شہرِ سامراہس منٛز أکِس گرس منٛز مبارک فرزند سٕنٛز ولادت گٔے۔ أمۍ فرزندن بلا فصل عظمت خداے سُنٛد قٲیدٕ کوٚرُن۔ الحمدللہ رب العالمین وصلی علی محمد و آلہ۔ 15 شعبان المعظم 255 ہجری منٛز أکِس عظیٖم اِنسان سٕنٛز ولادت چھِ۔ أمۍ سُنٛد پِتر نسب نامی چھُ حسن ابن علی ابن محمد ابن علی ابن موسیٰ ابن جعفر ابن علی ابن حسین ابن علی۔ یہِ چھُ فرزند رسول، دل بدن علی بیٚیہِ نوٗرِ نظر فاطمہ زہرا سلام اللہ علیہا۔ آز امام زمان سٕنٛز عمر گٔے 1190 ؤری۔ ولادت تہِ کینٛہہ دۄہ پتہٕ 74 ؤرین کٔر أمۍ غیبت آغاز۔ اتھ چھِ غیبت صغریٰ ونان۔ بیٚیہِ خداے سُنٛد طاقتور اتھٕ پننٮ۪ن آستیٖنن منٛز درٛاو۔ عزیزو، یِتھ کٲٹھۍ قیامت، جنت، جہنم، موت، نبوت، قرآن، پننہِ زندگی نِش ہٮ۪کو نہٕ أکِس لمحس، أکِس مِنٹس ہٮ۪کو نہٕ فراموش کٔرِتھ، تِتھے کٲٹھۍ ہٮ۪کو نہٕ أسۍ امام زمان عجل اللہ تعالیٰ فرجہ الشریف پننہِ زندگی نِش أکِس مِنٹس، أکِس لمحس ہٮ۪کو نہٕ دوٗر کٔرِتھ۔ تِتھے کٲٹھۍ بشریت قرآن پاکٕچ حقیٖقی کِتاب ہٮ۪کو نہٕ أسۍ دوٗر کٔرِتھ۔ گویا یہِ شخص چھُ پانہٕ نۄقصانس منٛز گژھان۔ یُس معرفت امامس نِش دوٗر ژلن وول شخص آسہِ، سُہ چھُ پانہٕ خسارس منٛز گژھان، نہ کہِ امامس چھُ تاوان۔ پیغمبر خدا حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، "من مات ولم یعرف امام زمانہ مات میتۃ الجاہلین۔" یُس شخص پننِس زمان کِس امامس زاننہٕ بغٲر مرِ، تٔمۍ سٕنٛز موت چھِ کٲفِر سٕنٛز موت مران۔ صلوات۔ حدیث چھِ یہِ تہِ، اگر کٲنٛسہِ بچس تحفہٕ أنِو یا کانٛہہ چیٖز ہیٚیِو، سُہ ہیٚیِو شبِ جمعہ، تاکہِ سُہ الفاظ گژھِ واقف گژھُن جمعس سۭتۍ، کیازکہِ سُہ چھُ امام زمان سُنٛد ظہوٗرُک دۄہ، بیٚیہِ چھُ امام زمانُک لقب۔ اکھ ہلاون والٮ۪ن حدیث چھُ امام زمان پننٮ۪ن شیعن مخاطب فرماوان، بہٕ چھُس تمام شیعن خٲطرٕ پرٛٮ۪تھ دۄہ دعا کران 100 لٹہِ۔ مگر افسوس چھُ یہِ، امام زمان سٕنٛدِ خٲطرٕ چھِنہٕ أسۍ اکہِ لٹہِ تہِ دعا کران۔ امام زمان چھِ سانہِ خٲطرٕ دۄہس 100 لٹہِ دعا کران، مگر أسۍ چھِنہٕ تٔمۍ سٕنٛدِ خٲطرٕ دعا کران۔ تُہۍ ؤتھِو مےٚ سۭتۍ تھوٚد، أسۍ پرو دعایہِ فرج۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه. سبيلا وعينا، حتى تسكنه أرضك طوعا، وتمتعه فيها طويلا. السلام عليك يا صاحب العصر والزمان ورحمة الله وبركاته. اللهم صل على محمد وآل محمد. عزیزو، یِتھ کٲٹھۍ یَتھ مُبارک دۄہ کِس موقعس پٮ۪ٹھ پَزَن اَسہِ کینٛہہ انجام دِنۍ، یِتھ کٲٹھۍ 15 شعبانٕکۍ دۄہ گژھن آسٕنۍ خصوٗصی پروگرام۔ اَمہِ دۄہُک کھیوٚن چیوٚن، لباس لاگُن گژھِ آسُن مُختٔلِف، یُتھ جشنَس مُطابِق آسہِ۔ 15 شعبانُک دۄہ گژھن پننٮ۪ن مدرسن منٛز انعامات تقسیٖم کرٕنۍ۔ تمام پروگرامن ہُنٛد آغاز تہٕ اجلاس گژھِ آسُن امام مہدی سُنٛد مُبارک ناو۔ اے میانہِ غمن ہُنٛد انتہا، اے تمام دادٮ۪ن ہٕنٛدۍ دوا، اے میانہِ مُشکِلاتن ہٕنٛدۍ مُشکِل کُشا، اے نوٗرِ خۄدا، اے آفتابٕکۍ پٲٹھۍ چمن کَن والہِ، از بہٕ بندے خۄدا، بندے فقیٖر دُعا چھُس کران، تُہۍ کٔرۍتو ظہوٗر، کیٛازِکہِ یَتھ دُنیاہَس منٛز چھُ اَنہِ گوٚٹ گوٚمُت، پننہِ نوٗر سۭتۍ کٔرِو یہِ دُنیا روشن۔ وۄنۍ پَرو سٲری مِلِتھ العجل۔ العجل، العجل، يا مولانا، يا صاحب الزمان۔ العجل، العجل، يا صاحب العصر والزمان۔ العجل، العجل، يا مولانا، يا صاحب العصر والزمان۔ السلام عليكم ورحمة الله وبركاته.